الحمد لله وكفى، والصلاة والسلام على نبي المصطفى نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين، لا شريك له، وبذلك أمرت وأنا أول المسلمين. وقال الله تعالى: إنا أعطيناك الكوثر فصل لربك وانحر إن شانئك هو الأبتر. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم تقبل صيامنا، اللهم تقبل ركوعنا، اللهم تقبل سجودنا، اللهم تقبل درودنا يا رب العالمين. اللهم اغفر لنا ولوالدينا وارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وأصحابه أجمعين، آمين يا رب العالمين. یہ دور اپنے ابراہیم کی تلاش میں ہے، یہ دور اپنے ابراہیم کی تلاش میں ہے، صنم کدہ ہے جہاں لا الہ الا اللہ۔ اگرچہ بت ہے جماعت کی آستینوں میں، مجھے ہے حکم اذاں لا الہ الا اللہ۔ کیا یہ فیضان نظر تھی یا مکتب کی کرامات؟ سکھائی کس نے اسماعیل کو آداب فرزندگی؟ سٲری تعریف، سٲری حمد و ثنا، سٲری شکر و سپاس اللہ تعالیٰ ہس حق۔ بیش بہا درود و سلام، درود و رحمت بر ذات مقدس مطہر سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ دۄہ چھُ اَسہِ سُہ پیغام دِوان، یہِ دۄہ چھُ اَسہِ، یہِ گھڑی چھِ اَسہِ ملت ابراہیم علیہم الصلوۃ والسلام یاد پاوان۔ سُہ جذبہٕ، سُہ ولول، سُہ شوق، ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد اخلاص، محبت اور فرما بردٲری در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ یاد ییٚلہِ أسۍ تھاوو، ابراہیم علیہ الصلوۃ والسلام سُنٛد یُس مول اوس واریاہ بت پرست، صنم پرست، مگر یُس ابراہیم علیہ الصلوۃ والسلامن کردار مبارک ہوو پننِس مٲلِس سۭتۍ، ییٚمۍ مٲلۍ جلایہِ وطن کوٚر، ییٚمۍ مٲلۍ پننہِ خاندان منٛز کوٚر، ییٚمۍ مٲلۍ دوٚپ بہٕ کرتھ سنگسار، ییٚمۍ مٲلۍ دوٚپ بہٕ کرٕ ژےٚ سۭتۍ بایکاٹ، ییٚمۍ مٲلۍ دوٚپ مےٚ سۭتۍ چھُے نہٕ کلام کرُن، تٔمِس مٲلِس سۭتۍ کُس کردار اپنوو، رٕژر اپنوو ابراہیم علیہ الصلوۃ والسلامن۔ مگر یہِ دۄہ چھُ اَسہِ یاد پاوان، یہِ قربٲنی چھِ اَسہِ یاد پاوان۔ أمۍ سٕے ابراہیم علیہ الصلوۃ والسلامس ییٚلہِ پتہٕ اولاد سوٗز ربِ کائناتن، زیُٹھ فرزند یُس اوس اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام، 90 وُہُرۍ یا 92 وُہُرۍ ییٚلہِ اولاد دیُتُس پروردگارن، أمِس اوس تھلہِ تھلہِ وٕچھان، پانس سۭتۍ اوسُس پکناوان۔ ییٚلہِ یہِ ووت شبابانہ زندگی، قریب قریب 18 ؤرِش زندگی مبارک ییٚلہِ ووت اسماعیل علیہ الصلوۃ والسلام سٕنٛز، أمۍ سٕے نیٚچوِس کُن چھُ مُخاطب گژھان پنُن ابا جان، دپان چھُس، یا بنی انی ارى فی المنام انی اذبحک فانظر ماذا ترى۔ اے میانہِ گوٚبرٕ، مےٚ چھُ ژےٚ سۭتۍ مشورٕ کرُن۔ دوٚپنس، ابا جان، کیٛاہ مشورٕ؟ دوٚپنس، انی ارى فی المنام، مےٚ وُچھ خواب، خوابس اندر کوٚر مےٚ حکم پروردگارن، انی اذبحک، مےٚ کوٚرُکھ ژٕ پننیو دستِ مبارکو قربان۔ مےٚ کوٚرُکھ ژٕ پننیو دستِ مبارکو ذبح۔ فانظر ماذا تریٰ۔ مشورٕ چھے پرٛژھان گوٚبرا، وۄنۍ کیٛاہ چھُ چون مشورٕ؟ ژٕ کرتھا بہٕ قربان در دربارِ حضرت اللہ جل ذکرہ جل شانہ؟ یہِ نا چھُ 50,000 ہُنٛد چاروے، یہِ نا چھُ 20,000 ہُنٛد کٹھ، یہِ ہا چھُ لختِ جگر ابراہیم علیہ الصلوۃ والسلام سُنٛد، یہِ ہا چھُ سُہ نیٚچوٗ ییٚمِس تھلہِ تھلہِ اوس وٕچھان ابراہیم علیہ الصلوۃ والسلام سُنٛد۔ مگر یِہوٚے چھُ ونان پننِس گوٚبرس، فانظر ماذا تریٰ، اتھ مشورس اندر کرِ ہے ما سپورٹ، یُس مےٚ حکم کوٚر خواب کہِ ذریعہ ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ فرما بردٲری ہُنٛد پیغام وٕچھِو میانیو گوٚبرو، فرما بردٲری ہُنٛد پیغام، پننِس مٲلِس عزت تہٕ وقار تھاونُک کردار وٕچھِو اسماعیل علیہ السلام۔ اما یورٕ کیٛاہ دِوان جواب؟ دَپان چھُس، یا ابت افعل ما تؤمر ستجدنی ان شاء اللہ من الصابرین۔ اے میانہِ ابا جان، کیازِ یِتھے پٲٹھۍ اوس ابا جان کٔرِتھ ووٚنمُت آزرس ابراہیم علیہ الصلوۃ والسلامن، سُہ تہِ اوس، یعنی سُہ اوس نہٕ تھوٚکمُت یہِ ونان ونان پننِس مٲلِس ادب تہٕ احترام کرنس اندر۔ دوٚپنس، یا ابت افعل، کر سا کٲم، ما تؤمر، ییٚمیُک ژےٚ حکم چھُے کوٚرمُت ربِ کائناتن، ستجدنی ان شاء اللہ من الصابرین، ضروٗر لبہِ ہن ژٕ پنُن اولاد، ضروٗر لبہِ ہن ژٕ پنُن گوٚبُر، ضروٗر لبہِ ہن ژٕ اسماعیل علیہ الصلوۃ والسلام صبر کرن والن اندر۔ اے ابا جان، زٕہٕنۍ تہِ کرِ نہٕ چٲنِس وننس انکار، اور بہٕ چھُس تیار پنُن پان قربان کرنہٕ خٲطرٕ، ییٚلہِ ژےٚ حکم چھُے از طرفِ حضرت اللہ جل ذکرہ جل شانہ۔ توے چھُ گۄڈٕنیُک شرط مفسرین کرام کران بیان، قربٲنی ہُنٛد گۄڈٕنیُک شرط کیٛاہ چھُ؟ میانیو رفیقو، میانیو شفیقو، یُس گۄڈٕنیُک شرط کوٚر بیان، رب چھُ بیان کران، لا ینال اللہ لحومها ولا دماؤها ولكن يناله التقوى منكم۔ اے میانیو بندو، نہ چھُ مےٚ تُہُنٛد خوٗن واتان، یُس تُہۍ چاروٲے ذبح چھِون کران، ییٚمِس تُہۍ بسم اللہ واللہ اکبر یا بسم اللہ اللہ اکبر چھِو پران، ییٚمِس تُہۍ نیت چھِو کران، مےٚ چھُنہٕ امیُک خوٗن واتان کینٛہہ، نہ چھُ مےٚ امیُک ماز واتان کینٛہہ، ولكن يناله التقوى منكم، بلکہِ چھُ تقویٰ واتان مےٚ نِش۔ مےٚ نِش چھُ واتان تُہُنٛد اخلاص۔ تۄہہِ کوٗتاہ اخلاص چھُ در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ تُہۍ چھُوا یہِ پنُن ٹائم فدا کرنہٕ خٲطرٕ، تُہۍ چھُوا یہِ قربٲنی، یۄس تہِ تُہۍ قربٲنی کرنہٕ خٲطرٕ تیار، سۄ مٲلی چھا، جٲنی چھا، وقتی چھا، سۄ سٲرٕے قربٲنی کرنہٕ خٲطرٕ چھُوا تُہۍ تیار در دربارِ حضرت اللہ جل ذکرہ جل شانہ؟ توے کوٚر بیان، یۄس عظیٖم خوٗبی اوس ابراہیم علیہ الصلوۃ والسلامس، سۄ تھاوو ذہنس اندر۔ گۄڈٕنِچ خوٗبی کیٛاہ ٲس ابراہیم علیہ الصلوۃ والسلامس؟ سُہ اوس یہِ کہِ سُہ اوس نہٕ شرک کرن والٮ۪ن اندر کینٛہہ۔ یُس ابراہیم علیہ الصلوۃ والسلام سُنٛد کردارِ مبارک اوس، گۄڈٕنِچ خوٗبی اوس، سُہ اوس نہٕ شرک کرن والٮ۪و اندر کینٛہہ۔ رب چھُ بیان کران، قل صدق اللہ فاتبع ملة ابراہیم۔ پوٚز چھُ ونان پروردگار، پوٚز فرمو ربِ کائناتن، فاتبعوا ملة ابراہیم۔ تُہۍ کٔرِو اطاعت تہٕ فرما بردٲری ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ ملتٕچ، حنیفا وما کان من المشرکین۔ سُہ اوس یکرو رب کُن مانن وول، سُہ اوس یکرو بٔنِتھ کُنِس معبوٗدِ برحقس عبادت کرن وول ابراہیم علیہ الصلوۃ والسلام۔ تٔمۍ خرچو پنٕنۍ زندگی کُنِس معبوٗدِ برحقس دعوت دِنہٕ خٲطرٕ اور تہنٛدِس کُیرس کُن دعوت دِنہٕ خٲطرٕ۔ یہِ ٲس گۄڈٕنِچ خوٗبی ابراہیم علیہ الصلوۃ والسلام سٕنٛز۔ دوٚیِم خوٗبی کیٛاہ ٲس ابراہیم علیہ الصلوۃ والسلامس؟ سُہ اوس شُکر گُزار۔ گُزار اللہ تعالیٰ سٕنٛدِس دربارس اندر اوس شُکر گُزار۔ ییٚلہِ 90 وُہُرۍ، 92 وُہُرۍ سوٗزُس اولاد ربِ کائناتن۔ رب کرن بیان، الحمد للہ الذی، یعنی تعریف کٔرِن بیان اللہ تعالیٰ سٕنٛز۔ اور دوٚپُن، شُکر بٔنِن تٔمِس پروردگارس کُن، الذی وہب لی علی الکبر اسماعیل، ییٚمۍ مےٚ عطا کوٚر بُجرس اندر اسماعیل علیہ الصلوۃ والسلام و اسحاق، بیٚیہِ دِتنم اسحاق علیہ الصلوۃ، ان ربی لسمیع الدعاء، بے شک چھُ پروردگار سٲنۍ دعا بوزن وول ذات ذوالجلال حضرت اللہ۔ ترٛیٚیِم خوٗبی اوسُس، سُہ اوس مہمان نواز، اسماعیل علیہ الصلوۃ والسلام۔ ترٛیٚیِم خوٗبی مہمان نواز اوس، اور یہِ اوس پسند کران مہمان نوازی۔ اور میانیو رفیقو، میانیو شفیقو، کۭژاہ تشریح کرو اتھ، مگر یُس پیغام چھُ أزیُک دۄہ دِوان، یہِ چھُ ہیٚچھناوان تکبر نِش روٗزیو دوٗر۔ یُتھ نہٕ تُہۍ تکبر پننہِ زندگی اندر تھٲیِو۔ توے کوٚر بیان قرآن مجیدس اندر، یِتھ پٲٹھۍ لقمان علیہ الصلوۃ والسلامن تہِ کٔر پننِس نیٚچوِس یعنی نصیحت۔ ابراہیم صٲب علیہ الصلوۃ والسلامن اور پننِس نیٚچوِس مشورٕ پرژھان۔ یِتھے پٲٹھۍ لقمان علیہ الصلوۃ والسلام پننِس نیٚچوِس کران یعنی نصیحت، دپان چھُس، ولا تصعر خدک للناس۔ اے میانہِ گوٚبرا، بہٕ چھُسے ژےٚ نصیحت کران، یُتھ نہٕ ژٕ لوٗکھ آسٮ۪کھ حقیٖر بوزان، یُتھ نہٕ ژٕ لوٗکھ آسٮ۪کھ حقیٖر سمجھان۔ ولا تمش فی الارض مرحا، بیٚیہِ یُتھ نہٕ زٔمیٖنَس پٮ۪ٹھ آسٮ۪کھ آسان متکبرانہ زندگی، یُتھ نہٕ زٔمیٖنَس پٮ۪ٹھ آسی تکبر، یُتھ نہٕ زٔمیٖنَس پٮ۪ٹھ پکان آسٮ۪کھ تکبر سان۔ ان اللہ لا یحب کل مختال فخور، بے شک چھُے نہٕ محبت تھاوان یعنی تکبر کرن والٮ۪ن سۭتۍ ذات ذوالجلال حضرت اللہ۔ یُتھ نہٕ تکبر آسہِ، یُتھ نہٕ گُمنڈ آسہِ، مےٚ کٔر قربٲنی، مےٚ گژھِ نہٕ کُنہِ قٕسمُک تکبر گژھُن، مےٚ گژھِ نہٕ کُنہِ قٕسمُک ریا گژھُن، بہٕ گژھٕ آسُن گردن لیمرٲیِتھ در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ توے کوٚروٕ بیان سٲنۍ رہبر کامل محمد رسول اللہ صلی اللہ، تُہۍ کٔرۍزیو صبر 10 منٹن۔ رب پیغمبر کریم صلی اللہ علیہ وسلم فرمو، لا يدخل الجنة من كان في قلبه مثقال ذرة من كبر۔ کرِ نہٕ دٲخل جنتس اندر پروردگار، کرِ نہٕ تٔمِس شخصس دٲخل جنتس اندر پروردگار۔ من كان في قلبه مثقال ذرة من كبر، ییٚمِس آسِر دانس برابر دلس اندر آسہِ تکبر، تٔمِس کرِ نہٕ ضروٗر زٕہٕے تہِ دٲخل جنتس اندر پروردگار۔ نماز آسہِ پران، سُہ آسہِ قربٲنی تہِ کران، مگر تکبر آسٮ۪س، گُمنڈ آسٮ۪س، أمِس کرِ نہٕ دٲخل جنتس اندر۔ ادٕ کوٚرُن 50,000 یعنی قربان، ادٕ کوٚرُن 20,000 قربان، گُمنڈ چھُس، تکبر چھُس، ریا چھُس، أمِس کرِ نہٕ دٲخل جنتس اندر پروردگار۔ ییٚلہِ یہِ حدیث بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، شخصا اکھ گوٚو عرض کران، نہ حض، اگر کٲنٛسہِ انسانن پوشاک لوگ بہتر، کٲنٛسہِ انسانس کھۄربان اوس بہتر، عیٖد چھُ یِہوٚے پیغام، آز رُت پوشاک لاگُن، بہتریٖن پوشاک لاگُن۔ یعنی أمۍ کوٚر عرض، اگر پوشاک آسہِ بہتر، کھۄربان آسہِ بہتر، یہِ چھا تکبرس اندر یِوان یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمویس نہ، ان اللہ جمیل یحب الجمال، بے شک چھُ پروردگار حسین و جمیل، تٔمۍ سٕنٛز ذات چھِ حسین و جمیل، اور سُہ چھُ حسین جمیل آسُن پسند کران پروردگار۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموکھ، الکبر بطر الحق، بلکہ کیٛاہ چھُ تکبر، کبر کیٛاہ چھُ؟ بطر الحق، یُس حق آسہِ جُٹلاوان، یُس حقس آسہِ انکار کران، یُس حق نِش آسہِ دوٗر گژھان، یِہوٚے کوٚر کبر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وغمط الناس، لوکن آسہِ حقیٖر زانان، لوٗکن آسہِ حقیٖر زانان اور لوٗکن آسہِ نہٕ ادب تہٕ احترام کران۔ یِہوٚے کوٚر تکبر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٲخری حدیث مبارک، میانہِ ہمشیر، میانہِ ماجہِ تھاین یاد، محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚتہِ یہِ خوشی چھو، ییٚتہِ مسرت چھو، یِم ترٛےٚ دۄہ گُزٲرِو کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ ہیٚچھنٲے اسلامن، یِتھ پٲٹھۍ ہیٚچھنٲے پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہٕ دربدری کٔرِو، یِتھ نہٕ تِتھ پٲٹھۍ نیٖرِو، یِتھ پٲٹھۍ نہٕ اجازت دیُت اسلامن، یِتھ پٲٹھۍ نہٕ اجازت دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، المرأة عورة، یۄس خاتوٗن چھِ، أمِس چھُ ناوٕے، یہِ ہسا چھُ پردٕ۔ خاتوٗنہِ ہُنٛد ناوٕے چھُ پردٕ۔ أمِس چھُ ہر صوٗرتس اندر پردٕ کرُن، پننِس پانس چھُس پردٕ کرُن۔ فرمو، فَإِذَا خَرَجْتِ اسْتَشْرَفَهَا الشَّيْطَانُ۔ ییٚلہِ پننہِ گرِ چھِ خاتوٗن نیران، وُنہِ آسہِ لام، ییٚمِس گامس منٛز آسہِ گُزریومُت کانٛہہ، چاے تہِ چٮ۪ن نہٕ، بتہٕ تہِ کھٮ۪ن نہٕ، گۄڈٕ واتن توٗرۍ، ودناین تٔمِس بیٚیہِ ہن۔ نیرن خاتوٗن عیٖذ دۄہٕے بیٚیہِ، عیٖذ دۄہ گوٚو نَیہِ سِرٕ تعزیت، یہِ گوٚو نوٚو تعزیت۔ اگر تٔمِس 20 دۄہ آسن گٔمٕتۍ، از ودناینس ضروٗر بیٚیہِ، دَپن نہ، عیٖذ دۄہ چھُ ضروٗر گژھُن۔ یِمو چیٖزو نِش گژھِ انحراف کرُن۔ ترٛٮ۪ن دۄہن چھُ آسان تعزیت، پتہٕ کیازِ چھُو تۄہہِ از بیٚیہِ پٮ۪وان یاد؟ پتہٕ کیازِ چھُو تۄہہِ از بیٚیہِ یِوان مشورٕ؟ فرمووُکھ، یۄس خاتوٗن گرِ نیرِ، یِہے نیرِ بناو سنگار کٔرِتھ۔ میانیو ہمشیرو، یُتھُے نماز پٔرِو وٕنۍ، نماز پرنہٕ پتے چھُ اجہِ کورِ نیران پتہٕ چکرس، باقٕے باقٕے چیٖزن، اور یِم چھِ غیر محرمن سۭتۍ آسان۔ اتھ کوٚر منع اسلامن، اتھ کوٚر یعنی منع قرآن مجیدن۔ اور ییٚلہِ اَسہِ ٹوٹھ چھُ قرآن مقدس، ییٚلہِ اَسہِ ٹوٹھ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ چھُ مانُن فرمان مقدس پیغمبر کریم صلی اللہ علیہ وسلم۔ فرمو، یۄس خاتوٗن بناو سنگار کٔرِتھ نیرِ پننہِ گرِ، أمِس چھُ ضروٗر ساتھی بنان شیطان۔ أمِس چھُ شیطان ساتھی بنان۔ فرمو، وَأَقْرَبُ مَا تَكُونُ مِنْ رَحْمَةِ رَبِّهَا وَهِيَ فِي قَعْرِ بَيْتِهَا۔ مگر کر چھُ اعزاز کورِ، کر چھُ وقار ماجہِ؟ توٚتتھ تام چھُس وقار، یوٚتتھ تام یہِ پننِس گرس اندر آسہِ روزان، یوٚتتھ تام نہٕ فضوٗل آسہِ پننہِ گرِ نیران۔ اور أمِس چھُ خیال تھاوُن۔ از چھُو تُہۍ وٕچھان، تُہۍ وٕچھِو شاید از بڈگٲمِس اندر کٕم حالات، 10 ؤرِش کوٗر قرآن مقدس اتھس کٮ۪تھ، دٔرِنٛدٕ ہا چھُ نژان یتھ زٔمیٖنس پٮ۪ٹھ واللہ، اور ظٲلِم ہا چھُ نژان یتھ زٔمیٖنس پٮ۪ٹھ واللہ، اور بے انصٲفۍ ہا چھُ نژان یتھ زٔمیٖنس پٮ۪ٹھ واللہ۔ ہمشیرو، پننہِ پانُک تھٲیِو خیال۔ ییٚمِس 10 ؤرشہِ کورِ اوس یعنی قرآن مقدس درسگاہ پرنہٕ خٲطرٕ، مگر جنسی بۄچھِ دوٗر کرنہٕ خٲطرٕ ذلیل، اور سُہ گوٚژھ یعنی سرِ مارک قتل یُن کرنہٕ۔ مگر ییٚتہِ چھُنہٕ سۄ صوٗرت، ییٚتہِ چھُنہٕ سُہ گاش، ییٚتہِ چھُنہٕ سُہ گاش۔ واللہ، اگر اسلٲمی قیادت آسہِ ہے، تٔمِس ہا واتناوین، تٔمِس ہا دِیَن سُہ سبق، تٔمِس ہا پیٚیہِ ہا پٔزۍ پٲٹھۍ یاد کٲنٛسہِ پٮ۪ٹھ اَتھٕ تُلُن کیٛاہ گوٚو، تٔمِس ہا پیٚیہِ ہا یاد کٲنٛسہِ کُن دۄل وٕچھُن کیٛاہ گوٚو، تٔمِس ہا پیٚیہِ ہا یاد کٲنٛسہِ شیٖر خوار بچس، أمِس لۄکچہِ نابالغ کورِ سۭتۍ یہِ زیادتی کرٕنۍ کیٛاہ گٔے۔ تٔمِس ییٚلہِ قتل یِیہِ ہے کرنہٕ، سرِ مارک پھٲسۍ یِیہِ ہس دِنہٕ، سُہ ییٚلہِ سنگسار یِیہِ ہے کرنہٕ، سُہ ظٲلِم تہٕ سُہ جٲبِر۔ مگر وٕنکٮ۪س میانیو ہمشیرو، وٕنکٮ۪س چھُ پُرفتن دور، ییٚتہِ تُہۍ قربٲنی کٔرِو، مگر تتہِ تھٲیِو خیال، یہِ عظمت چھو عطا کٔرمٕژ پننِسٕے گرس اندر ماجو، یہِ عظمت چھو عطا کٔرمٕژ پننٮ۪ن خاندانن اندر، پننہِ گرِ، اور تیٚلہِ چھُو تۄہہِ وقار، تیٚلہِ چھُو تۄہہِ عزت۔ اگر أسۍ پنُن پان یَلہٕ ترٛاوو، تیٚلہِ چھُنہٕ سُہ وقار تہٕ عزت کینٛہہ۔ اور اللہ تعالیٰ ہس چھِ زارٕ پار کران، اَسہِ دِیِن توفیق، یُس ملت ابراہیم، یُس طریٖقہٕ ابراہیم علیہ الصلوۃ والسلام، سُہ اپناونُک دِیِن اَسہِ توفیق پروردگار۔ کیازِ محمد رسول اللہ صلی اللہ علیہ وسلم آو عرض فرماونہٕ رۄبہٕ سٕنٛدِ طرفہٕ، تِمن آو حُکم، تُہۍ اپنٲیِو آز ابراہیم صٲبُن طریٖقہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ سُہ حض اوس فرما بردار، بندے خاص، تٔمِس آو ووٚنمُت خلیل ربِ کائناتن، ساروی کھۄتہٕ بوٚڑ دوست پروردگار سُنٛد، تٔمِس آو ووٚنمُت امتن قانتہ ربِ کائناتن، اکھ امت چھُ سُہ ربِ کائنات سُنٛد، تٔمِس آو ووٚنمُت امام پروردگارن، سُہ آو سُہ پیشوا بنوومُت ربِ کائناتن، اور سُہ طریٖقہٕ اپناونُک، ییٚلہِ أسۍ قربان چاروٲے تہِ وُنہِ کرہون، اور أمِس سۭتۍ کرو انصاف، أمِس سۭتۍ کرو رٕژر۔ محمد رسول اللہ صلی اللہ علیہ وسلم یۄس سوٲرۍ ٲس، اور تٔمِس ٲسۍ پننہِ ردایہِ مبارکہٕ سۭتۍ، پننہِ ژادرِ مبارکہٕ سۭتۍ بُتھ وۄتھراوان محمد رسول اللہ۔ صحابو کوٚر عرض، تُہۍ کیٛازِ چھِو یوٗتاہ ادب کران أمِس سوارِ سۭتۍ؟ فرمووُکھ، حکم کوٚرُم آز پروردگارن، یہِ تہٕ پننہِ سوارِ سۭتۍ آسٮ۪کھ زیادتی کران، لہذا قربان چاروٲے، أمِس برونٛٹھ کنہِ دِمو نہٕ شراکہِ پھش کینٛہہ۔ یہِ یعنی یہِ رچھون ہر کُنہِ لحاظ۔ یہِ چھو عظیٖم عبادت۔ یتھ دۄہس منٛز چھو نہٕ یِژھ کانٛہہ عبادت۔ یتھ دۄہس منٛز یۄس بٔڑ عبادت چھِ، سۄ چھِ ییٚلہِ أسۍ وۄنۍ نیرو قربٲنی کرنہٕ خٲطرٕ۔ رۄب کٔرنو قربٲنی قبوٗل، رۄب تھٲینو خۄش تہٕ خۄشحال، رۄب کٔرِن سٲنۍ قربٲنی قبوٗل۔ نوجوانن کٔرنو پنٕنۍ دستگیٖری، کورٮ۪ن ہمشیرن کٔرِن پنٕنۍ دستگیٖری، یہِ سٲنۍ قربٲنی کٔرِن قبوٗل۔ یہِ دۄہ بٔنِن سانہِ خٲطرٕ اتحادٕے۔